صفحة لور زرت كيهن يسمى ليك كونتر باندا يسمى ليك قادر قاندر بيلي نش اسمه كونتر باندا نش اسمه قادر قاندر بيلي بس كيفاية جافي بچس يتنا سن يس ميجر فالت شو ليكوك سو شن پلمنگ ان فالت يتن وال شن بريك كيهن دي يعني كي اساس بايب رو كام چا كيرت سو شن فيل كي يتش فيل فلور گوم السلام عليكم ورحمة الله وبركاته تو چو اكثر مي آسان ونان كي گامن مزم تو كي جاسان ونان گامو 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 لیکن اقات کربون كي ستو يستن فائنال سو اگر يكات كي اگر دود چھ آسان سہ یتھے گام کس تیتھے شہرکس تسان مگر بس ڈاکٹر کی بس گرے محترم مگر سہ ڈاکٹر یہ ڈاکٹر تہ ہرت کی تہ ہوا کر ڈاکٹر بچائے اکس انسانس میں لاکھوں میل بچاؤں گا لوگوں کو کیاز اس فرسٹریشن چھان سہ پہ کنسٹرکشن مجھے محنت کر پوس لگان بلایا پہ گھنٹہ پرابلم مگر ات کنسٹرکشن اچھا فیوچر سوچت کھین نتیج نیران اچھا بچن ہند پڑھنا خطر تھی سیونگ پوس کہین یا باقی چیز زندگی ہند ضروریات تو ونکینس بہت اکس جائیں گوڑ کر تہ نش پک اخ شیئر یت مکانس وچو تھی ہیری بن کیا مسلسل یہ مسلسل کیا اتھ سائٹہ پہ بہت آن سپاٹ ونکینس وہ ہاؤ بہ تھی نبرم فوٹو وچو تھی نبر کن کیا ہاؤن تو اندر کن کیا اصلی مسلسل تو یہ کر بہت سین ایکسپلین ولو بہ گۄڈنٮ۪تھ اگر کُنہِ تہِ جایہِ آسہِ لیٖک آسہِ آسان تَتھ چھِ دۄن چیٖزَن پٮ۪وان آپریشَن کَرُن اَکھ گوٚو یہِ یعنی کہِ یُس یَتھ گژھِ آسُن رَبَر بوٗش بیٚیہِ گژھِ نہٕ یہِ سِٹیٖل ہاکی لاگٕنۍ کِہیٖنۍ کیٛازِ سِٹیٖل ہاکی چھَنہٕ پرٛاپَر آسان یَتھ 90 degrees منٛز یہِ بینٛڈ کِہیٖنۍ تہِ یہِ چھُ 45 منٛز آسان یہِ چھُنہٕ پرٛاپَر بٕتھِ یَتھ منٛز بیٚہوان اگر کُس تہِ دٔسِل آسہِ سُہ ہیٚکہِ نہٕ یہِ بیٚہنٲیِتھ کِہیٖنۍ اَتھ چھِنہٕ بہتریٖن آلٹَرنیٹِو یہِ ہَسا یہِ پٕلاسٹِک لاگٕنۍ پی وی سی لاگٕنۍ دوٚیِم چیٖز جِناب محترمو یَتھ نَسَن یَتھ سایٹہِ پٮ۪ٹھ کیٛاہ گڑبڑ چھُ یہِ وَنو بہٕ تۄہہِ یَتھ سایٹہِ پٮ۪ٹھ چھُ گڑبڑ ییٚتہِ چھِ ٹوٹَل وٕچھو چارو طرف ترٛٲیِو تُہۍ کَموڈَس نظر ییٚتہِ چھِ ٹٲل ٹوٹَل یَلَے ییٚتہِ چھِ وایِٹ سِمٮ۪نٛٹ گوٚژھ یَتھ آسُن یَتھ چھِنہٕ تِم چیٖز کٔرِتھٕے تُہۍ وٕچھِو ٹٲلَن کَمہِ آیہِ یہِ چھا ٹٲل لاگنُک کانٛہہ طریٖقہٕ یہِ وٕچھِو فٕلور یہِ چھا ٹٲل لاگنُک کانٛہہ طریٖقہٕ وٕچھِو گیپ کوٗنَن کوٗنَن ہاوو تۄہہِ بہٕ گیپ سایٹ والَس ییٚلہِ یہِ آب یَتھ پٮ۪ٹھ پیوٚو یہِ گژھِ یور ییٚمہِ گیپہِ کِنۍ چھُ گژھان تَل تَلہٕ یُس اَسہِ آسان چھُنہ ژٔکِس تَلہٕ یُس اَسہِ چھُ آسان سُہ کیٛاہ چھُ اَسہِ آسان سُہ چھُ آسان زانٛچہِ مَصالہٕ چھِ یِم دِوان ٹٲلہٕ وٲلۍ ترٛانٛچہِ سِمٮ۪نٛٹ دِوان گۄڈٕ تَلہٕ 7-8 جِناب محترمو سُہ چھُ کَران اَسہِ پَتہٕ پرٛابلِم سُہ ییٚلہِ آب چھُنہ رَٹان سُہ ووت یَتھ دیوارَس پٮ۪ٹھ یہِ دیوار چھُ آوُٹ سایڈ دیوار یَتھ دیوارَس پٮ۪ٹھ ییٚلہِ ووت ییٚمہِ سیرِ ژُہُے اَسہِ آب گۄڈنیُک مقصد گوٚژھ اَسہِ چھُنہٕ سَمٕجھ اَکھ چیٖز کہِ ٹٲلہٕ اَگر أسۍ لاگان چھِ ٹٲلَن ہِنٛز کٲم کیٛاہ چھِ ٹٲل لاگنُک مقصد چھُ اَسہِ یَتھ منٛز آسان صرف اَکھ چیٖز یہِ وال چھُ بَنان اَسہِ واٹَر پرٛوٗفِنٛگ یہِ چھُ فِنِشبٕل وال بَنان یہِ چھُ واٹَر پرٛوٗفِنٛگ وال بَنان یعنی کہِ یہِ چھُ ٹٲلَن ہِنٛز کٲم چھِ تِژٕے تِتھَے کٔنۍ چھِ فٕلورَس فٕلورَس کیٛازِ لَگان ٹٲل یہِ چھِ شو موٗجوٗب لَگان نہ یہِ چھُنہٕ اَسہِ اَصلی ٹٲل والٮ۪ن چھِنہٕ پَیی کٲم کَرُن کیٛاہ چھُ یہِ چھُنہٕ کٲم کَرنُک طریٖقہٕ کیٚنٛہہ یِمو چھِ اَتہِ گیپہٕ تھایمَژٕ ییٖژاہ گیپہٕ یہِ گیپہٕ کار چھُنہٕ چَلان کِہیٖنۍ تہِ وٕنۍکٮ۪س گوٚو نٔتیٖجہِ مکان مٲلِک چھُ بِچارٕ مان پریشان وٕنۍ زَن آو نہٕ بہٕ چھُس وۄنۍ ییٚلہِ بہٕ روزان چھُس تَتہِ چھُس بہٕ وٕنۍکٮ۪س کۄسو دوٗر بہٕ وَنہٕ نہٕ کیٚنٛہہ یہِ کَتھ ڈِسٹِرٛکَس منٛز چھُس بہٕ کَتھ جایہِ چھُس مگر أمۍ سٕنٛز فیٖلِنٛگ سَمجِتھ آوُس بہٕ پانَے سایٹہِ پٮ۪ٹھ نَتہٕ یِمَن نہٕ یورٕ کِہیٖنۍ تہِ مہربٲنی کٔرِتھ تۄہہِ پَزِ یِمَن چیٖزَن ہُنٛد خاص خیال تھاوُن یُس تہِ کانٛہہ فالٹ چھُنہ اگر تۄہہِ تہِ آسہِ مکانَس نیٚبٕرۍ کِنۍ لیٖک تَتھ چھِ ترٛٮ۪ن جایَن تۄہہِ گۄڈنٮ۪تھ وٕچھُن گۄڈنٮ۪تھ گوٚو وٕچھُن کَموڈَس ییٚتَسَن یَژھَس سیٖل کٔرِتھ پرٛاپَر وایِٹ سیٖمٮ۪نٛٹ سیٖل دوٚیِم چیٖز چھُ وٕچھُن یہِ ہاکی اَتھ چھا بوٗش ترٛٲیِتھ کِنہٕ کِہیٖنۍ نہٕ ترٛیٚیِم چیٖز چھُ وٕچھُن یہِ فٕلور ٹرٛیپ فٕلور ٹرٛیپَس چھا پایپ ترٛٲیِتھ کِنہٕ کِہیٖنۍ نہٕ ییٚتہِ کیٛاہ چھُ کٔرِتھ سُہ چھُ الگ دٔلیٖل ییٚتہِ کیٛاہ چھُ اَتھ کٔرِتھ پٕلَمبَرَن کیٛاہ چھُ ییٚتہِ کوٚرمُت سُہ چھُ پٕلَمبَرَس تٔمۍ سٕنٛدِس خۄدایَس پاے تہِ وَننہٕ بہٕ تۄہہِ ییٚتنَسَن کِہیٖنۍ تہِ مگر ییٚتنَسَن یۄس میجَر فالٹ چھُ لیٖکُک سُہ چھُنہٕ پٕلَمبِنٛگ ہُنٛد فالٹ ییٚتٮ۪ن وال چھِنہٕ برٛیک کِہیٖنۍ تہِ یعنی کہِ یۄس اَسہِ پایپ کٲم چھِ کٔرِتھ سۄ چھَنہٕ فیل کینٛہہ ییٚتہِ چھِ فیل فٕلور گوٚمُت ییٚتہِ چھِ ٹٲلہٕ وول پھیرِتھ سایٹہِ پٮ۪ٹھ اگر تۄہہِ تہِ کانٛہہ یُتھ مسلہٕ آسہِ گَرَس منٛز تُہۍ ہیٚکِو آرام سان یِمَن گیپَن یِم تِم گیپہٕ چھِ اَتھ چھِ سِمپٕل علاج لاسٹَس پٮ۪ٹھ وایِٹ سیٖمٮ۪نٛٹ کَرُن وایِٹ سیٖمٮ۪نٛٹ کوٚر مگر پرٛاپَر وایِٹ سیٖمٮ۪نٛٹ چھُ کَرُن سُہ چھُنہٕ ہوٚکھ تھاوُن کینٛہہ سُہ چھُ پٮ۪وان لِکوِڈ ٹایپہٕ بَناوُن پَتہٕ گژھِ سُہ پرٛاپَر سیٖل اَتھ منٛز گژھُن اَمہِ پَتہٕ نیرَن اَتھ 2 یا 3 ؤری تَمہِ پَتہٕ چھِ بیٚیہِ سٔروِس دِنۍ اگر تۄہہِ کانٛہہ پرٛٲنِس مکانَس منٛز یُتھ کانٛہہ اِنسِڈٮ۪نٛٹ چھُ وٕنۍ تام آمُت ہاں فیوٗچَر اگر وۄنۍ کانٛہہ نٔو کَنسٹرٛکشَن چھےٚ کَرٕنۍ تٔمِس پَزِ تیٚلہِ میون پیج تہٕ میٲنۍ چَنَل تھاوٕنۍ سَبسکرٛایب کٔرِتھ تہٕ تٔمِس ہیٚچھناو بہٕ کہِ نٔو کَنسٹرٛکشَن کِتھ کٔنۍ چھِ آسان کَرٕنۍ تہٕ مہربٲنی کٔرِتھ ویٖڈیو گوٚژھ شِیَر کَرُن تاکہِ کانٛہہ تہِ أکِس کٲنٛسہِ تہِ أکِس اِنسانَس تام واتہِ ویٖڈیو سُہ بَچہِ تہٕ وۄنۍ کیٛاہ چھُ یَتھ منٛز مےٚ کَرُن سُہ پرٛاسٮ۪س ہاونہٕ بہٕ تۄہہِ کِہیٖنۍ تہِ بہٕ کیٛازِ بہٕ کیٛازِ تیٚلہِ واریاہ زیوٗٹھ ویٖڈیو تۄہہِ وَنہٕ بہٕ سِمپٕلی یَتھ چھُوا وایِٹ سیٖمٮ۪نٛٹ آسہِ چَکو رنٛگ کَرُن تہٕ یہِ گژھِ جلدی کٔرِتھ وۄنۍ پیور پوٗرٕ کیور گژھنَس منٛز کوٗتاہ ٹایم لَگوٕ یَتھ پوٗرٕ کیور گژھنَس منٛز لَگٲیِتھ 2 یا 3 رٮ۪تھ
اَتہِ ہیٚکہِ یہِ وال تہٕ فٕلور بیٚیہِ ڈرٛاے گٔژھِتھ. لیٖک گژھنہٕ پَتہٕ چھُ اَتھ واریاہ مَسل زیٹھان. اِسلیے یِمَن چیٖزَن نِش اگر تۄہہِ بَچَن چھُو نا تیٚلہِ گوٚو کِفایت جَفرَس فالو کَرُن. اگر تۄہہِ یِمَن چیٖزَن ہُنٛد خیال چھُنہٕ کِہیٖنۍ تیٚلہِ چھُنہٕ فالو کَرنٕچ ضوٚرَتھ کِہیٖنۍ. تِکیٛازِ مےٚ چھُنہٕ سُہ فالوَر ضوٚرَتھ کِہیٖنۍ یُس مےٚ لیکھِ کُنتٕر پنٛداہ, یُس مےٚ لیکھِ قٲدِر گاندَربٔلۍ. نہ چھُس بہٕ کُنتٕر پنٛداہ, نہ چھُس بہٕ قٲدِر گاندَربٔلۍ, بہٕ چھُس کِفایت جَفر, بہٕ چھُس کَنسٹرٛکشَنُک ڈاکٹر. اگر تۄہہِ یہِ چیٖز آسہِ نہٕ سَمجھُن, کَنسٹرٛکشَنُک ڈاکٹر چھُس بہٕ. اگر تۄہہِ کَنسٹرٛکشَنُک کانٛہہ پرٛابلِم آسہِ بہٕ کَرٕ تَتھ منٛز تۄہہِ ہٮ۪لٕپ. بِہِو خۄدایَس حوالہٕ. اَسلامُ علیکُم.